سٲری وٕچھن وٲلۍ تہٕ بوزن وٲلۍ کٔرِن میانہِ طرفہٕ مایہِ بٔرٕژ سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ آمٕتۍ شُمٲلی کشمیٖر کِس بارہمولہ ڈسٹرکس منٛز۔ ییٚتہِ چھُ اکھ گام اکھ دٔسِل پوٗر، یۄس زن وٕنکیٚس تۄہہِ نظرِ چھُو گژھان۔ یہِ چھُ اَسہِ سۭتۍ وٕنکیٚس سُہ نوجوان، یُس نعت لیکھان تہِ چھُ تہٕ نعت پران تہِ چھُ۔ أمِس گۄڈٕ چھُ شُمٲلی کشمیٖر ڈسٹرکٹ بارہمولہ کہِ لُکن خوشخبری تہٕ بیٚیہِ چھُکھ ڈیلی جمال کہِ طرفہٕ مُبارک بٲدی تہٕ یتھ دٔسِل پوٗرِس مُبارک بٲدی تہٕ یتھ گامس مُبارک بٲدی، أمِس سٕنٛدِس مٲلِس ماجہِ مُبارک بٲدی، تِکیازِ تُہۍ وٕچھِو وٕنکیٚنس سون یہِ نوجوان کِتھ پٲٹھۍ چھُ یتھ یہِ ایجہِ منٛز نعت لیکھان تہٕ نعت چھُ پران۔ یِمن سۭتۍ کرو گفتگو، تُہۍ روٗزِو وٕچھان ڈیلی جمال۔ انشاء اللہ الرحمن، یہِ پروگرام یُس زن چھُ، یہِ وٕچھزیو اینڈس تام برابر تہٕ انشاء اللہ الرحمن وٕچھو پروگرام تہٕ تمہِ پتہٕ کرو شیر تہِ۔ گۄڈٕ ؤنۍتو پنُن ناو حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ میون ناو چھُ مُدثر احمد میٖر، لوٗکھ چھِ مےٚ زانان مُدثر بریلی کہِ نامہٕ سۭتۍ۔ ماشاء اللہ۔ مُدثر صٲب، یعنی کہِ اگر أسۍ کتھ کرو وٕنکیٚس تہِ، وٕنکیٚس مےٚ وٕچھ واریاہن سوشل پلیٹ فارمن پٮ۪ٹھ تُہنٛدۍ پروگرام، کر پٮ۪ٹھ گوٚو تۄہہِ یہِ شوق حظ، یہِ نعت پرنُک حظ؟ تہٕ گرِکٮ۪ن ہُنٛد سپورٹ میوٗل جان؟ ساروی کھۄتہٕ برونٛٹھ چھُ اللہ تعالیٰ سُنٛد شُکُر کہِ بچپن پٮ۪ٹھ ووت مےٚ اَتھی سۭتۍ۔ مےٚ ہیوٚچھ نہٕ کُنہِ جایہِ نعت پَرُن کینٛہہ یا کُنہِ، مطلب، جایہِ مدرسَس ودرَسَس منٛز۔ یہِ اوس مےٚ بچپن، ییٚمہِ ساتَن بہٕ زاوُس، تَنہٕ پٮ۪ٹھَے، ییٚمہِ ساتَن بہٕ فِکرِ پیوٚس، میٲنِس دِلَس منٛز اوس ہمیشہِ یہِ شوق کہِ بہٕ روزٕ نعت پَران۔ ماشاء اللہ، تُہۍ چھِو وٕچھان وٕنکیٚس یہِ براڈکاسٹ سون۔ پوٗرٕ اُمید کرٕ بہٕ سٲنۍ ناظریٖن کرن ضروٗر یہِ ویٖڈیو شیر، تِکیازِ یتھ ویٖڈیوس منٛز چھِ واقعی طور پر ایچیومنٹ، یہِ چھِ پرموٹ کرنٕچ ضروٗرت، تِکیازِ یہِ چھِ وٕنکیٚنس فخرٕچ کتھ۔ بہٕ آوُس وسطی کشمیٖر پٮ۪ٹھ شُمٲلی کشمیٖرس تام، میون جگر آو پھٹنس ییٚلہِ مےٚ وٕچھ یُتھ نوجوان، اللہ کی قسم، ییٚلہِ مےٚ وٕچھ یُتھ نوجوان نعت پران تہٕ نعت لیکھان، تہٕ مےٚ دوٚپ، یتھ منٛز چھِ واقعی طور پر ایچیومنٹ، یہِ واتناوو پننٮ۪ن ناظریٖنن تام یہِ اصل سٹوری۔ انشاء اللہ الرحمن کرو أسۍ یِمن سۭتۍ مزید گفتگو۔ روٗزِو وٕچھان اینڈ پٮ۪ٹھ اینڈس تام یہِ سٹوری أزِچ۔ آ، مُدثر صٲب، مےٚ ؤنۍتو، یُس زن تُہنٛد ابتدٲیی تعلیٖم سپُد، سۄ کتہِ سپٕد حظ؟ سۄ حظ سپدے ییٚتی دسلی پورہ پرٛیمیر سکوٗلَس منٛز، پٲنٛژمہِ تام پوٚر مےٚ ییٚتھی۔ تہٕ تَمہِ پَتہٕ اوسُس بہٕ پَران ہری ناراہَس اَندَر ایٹتھَس تام۔ تَتہِ کٔڑ مےٚ سرٹِفِکیٹ تہٕ پَتہٕ پوٚر مےٚ أکِس ؤرِیَس سِنٛگھ پوراہَس اَندَر۔ تہٕ ٹٮ۪نتھَس منٛز، بدقسمتی وجہ سۭتۍ گوس بہٕ ٹٮ۪نتھَس منٛز، آس مےٚ رِپیَر۔ تہٕ تَمہِ پَتہٕ گٔے تھوڑا مسلہٕ رَژھ کھنٛڈ گَری کہِ گَرِکیو دوٚپ، "وۄنۍ نہ سا چھُے نہٕ ژےٚ پَرُن کِہیٖنۍ تہِ۔" کیٛازِ گَرِکٮ۪ن ہٕنٛز تَمہِ ساتہٕ ٲس نہٕ تیٖژاہ، گُزار تہِ اوس نہٕ تَمہِ ساتہٕ تیوٗتاہ کہِ مےٚ ہیٚکہِ ہے مول پَرنٲوِتھ۔ پَتہٕ دوٚپ مےٚ مٲلۍ، دوٚپُن، "ژٕ ترٛاووتھ أسۍ أکِس کامہِ، پشمیٖن کٲم یَتھ وَنان چھِ۔ تہٕ ییٚتی چھُ اَسہِ ہمساے گَرٕ اَکھ، تہٕ بہٕ ترٛووَس یِمو گَرِکیو پَرنہِ یور پشمیٖن کٲم کَرنہِ۔" تہٕ یُتھُے مےٚ اَتہِ پشمیٖن کٲم کٔر دۄن ترٛٮ۪ن دۄہَن، مےٚ اوس نہٕ تَگان کِہیٖنۍ۔ یُس اَتہِ یہِ وۄستہٕ چھُ، یہِ اوس مےٚ سٮ۪ٹھاہ، مطلب، عذاب کَران تہٕ لایان اوس مےٚ یہِ زبردست۔ تہٕ اَکہِ دۄہ گٔے کٲم، اَکہِ دۄہ آو اَکھ نوجوان اور، سُہ چھُ یِمَن رِشتہٕ دارٕے اَکھ، تٔمِس چھُ ناو محمد یوٗسُف تیلی، سُہ چھُ تِرگام شادی پورہ روزان۔ بِلکُل۔ تِمو کٔر کٲم تہٕ تِمو وٕچھہَس بہٕ اَتھی اَتھ پشمیٖن کِس وانَس پٮ۪ٹھ، یِمو وٕچھہَس بہٕ وَدان صحیح، أمۍ اوس مےٚ اَمہِ ساتہٕ لویمُت زبردست۔ ہیٚچھناونَس پٮ۪ٹھ اوس یہِ لاینہِ تہٕ أمِس گوٚو نہٕ برداشٕے کینٛہہ، دوٚپُن، "مےٚ چھُنہٕ، مطلب، تیُتھ کانٛہہ بَچہٕ پانَس یُس پَگاہ میٛٲنِس مٲلِس ماجہِ فاتحہ سوزِ۔" دوٚپُن، "اگر ژٕ یَژھان چھُکھ کُنہِ جایہِ دارالعلوٗمَس منٛز پَرُن یا کینٛہہ، ژٕ کَر مےٚ سۭتۍ رٲبطہٕ، ژٕ گژھکھا؟" مےٚ دوٚپمَس، "آ، مےٚ چھُ شوق سٮ۪ٹھاہ۔" تہٕ أمۍ کٔر کٲم، أمۍ تُلنَس بہٕ اَمی ساتَن تُلنَس بہٕ أمۍ پَچہِ پٮ۪ٹھ تھوٚد تہٕ نیوٗنَس پانَس سۭتۍ، راتَس تھوونَس پنٛنہِ گَرِ۔ تہٕ بیٚکہِ دۄہ صُبحٲے کٔر أمۍ کٲم، أمۍ نیوٗنَس بہٕ جامعہ قادریہ تِرگام شادی پوراہَس اَندَر۔ ماشاء اللہ۔ تہٕ تَتہِ ٲسۍ تَمہِ ساتَن مہتمم اعلیٰ ولی محمد رضوی صٲب۔ تِمو کٔر کٲم، تِمو دوٚپُکھ، "ژےٚ کوٗتاہ، مطلب، شوق چھُے؟" دوٚپمَس، "مےٚ چھُ واریاہ شوق، مطلب، نعت پَرنُک، قرآن پَرنُک، کیٛازِ مےٚ اوس بچپن پٮ۪ٹھٕے عادت، بہٕ اوسُس نعت آسان بچپن پٮ۪ٹھٕے پَران، اگر بہٕ وَتہِ تہِ آسہٕ ہا پَکان تہٕ وَتہِ پَکان پَکان اوسُس بہٕ نعت پَران۔" تہٕ یِمو کٔر کٲم، یِمو دوٚپُکھ، "وۄنۍ کر ژٕ کٲم، ژٕ گژھ دارالعلوٗمَس منٛز۔" تہٕ أمۍ محمد یوٗسُف تیلیَن کٔر کٲم، أمۍ ترٛوونَس بہٕ دارالعلوٗمَس اَندَر تِرگام شادی پورہ۔ أمۍ دِتۍ اَمہِ ساتَن ہیٚتۍ ولی محمد رضوی صٲبَن، تَتہِ اوس فیٖس تَمہِ دۄہ 3000 رۄپیہِ۔ أمۍ کوٚر ایڈمِشَن، أمۍ دِتۍ مےٚ پَلو وَلو، ٹرٛنٛک وَنٛک، تمام بِستَر وِستَر پَنُن، تہٕ أمۍ ترٛوونَس بہٕ دارالعلوٗمَس منٛز۔ ماشاء اللہ۔ پَتہٕ ییٚمہِ ساتَن تہِ مےٚ کانٛہہ ضروٗرت ٲس آسان پونٛسَن ہٕنٛز یا کُنہِ تہِ چیٖزٕچ، یہِ اوس مےٚ فون کَران، یہِ اوس مےٚ گَرٕ نِوان، یہِ اوس مےٚ دِوان پونٛسہٕ، اوس دَپان، "ژٕ یوٗتاہ ژےٚ پونٛسہٕ لَگی تیٖتیٛاہ، مگر ژٕ پَر۔" میٛٲنِس مٲلِس تام تھوٚو نہٕ أمۍ کِہیٖنۍ۔ پَتہٕ گٔے کٲم، پَتہٕ پوٚر مےٚ أکِس ؤرِیَس تِرگام شادی پوراہَس اَندَر۔ تہٕ ماشاء اللہ۔ پَتہٕ یُتھُے مےٚ نعتَن ہُنٛد شوق اوس سٮ۪ٹھاہ، تَتہِ اوس قاری صٲب اَکھ، تٔمِس اوس ناو قاری امتیاز صٲب۔ سُہ یُتھُے شامَس درجَس منٛز اوس یِوان، بہٕ اوسُس، مطلب، سٲری بَچہِ ٲسۍ آسان قرآن یاد کَران، مطلب، تِلاوت ٲسۍ قرآنٕکۍ کَران۔ مےٚ اوس یوٗتاہ شوق نعت پَرنُک، یوٗتاہ شوق اوس مےٚ نعت پَرنُک۔ بہٕ اوسُس قرآنَس منٛز اویس قادری صٲبٕنۍ نعت کِتاب تھاوان۔ کیٛاہ اوس تھاوان؟ اویس قادری صٲبٕنۍ نعت کِتاب اوس قرآنَس منٛز تھاوان پَرنہٕ ٹایمہٕ۔ یُتھُے یہِ شامَس اوس راوُنٛڈ لَگان یِوان درجَس، یُتھُے مےٚ نِش اوس واتان، بہٕ اوسُس قرآنَس وَرُق پھِران یِتھ کٔنۍ، أمِس اوس باسان، یہِ چھُ پَران کیٛاہ؟ قرآنٕے۔ مگر ییٚمہِ ساتہٕ یہِ نیران اوس، بہٕ اوسُس قرآنَس وَرُق پھِران یِتھ کٔنۍ، بہٕ اوسُس آسان درجَس منٛز تہِ، ہُم ٲسۍ آسان قرآن پَران، بہٕ اوسُس آسان نعت پَران۔ یوٗتاہ اوس مےٚ شوق نعت پَرنُک۔ تہٕ تَمہِ کہِ وجہ سۭتۍ ہیوٚک نہٕ مےٚ پَتہٕ تَمہِ ساتہٕ، مطلب، گوٚو مےٚ دِلَس منٛز شوق، بہٕ روزٕ ہمیشہِ نعت پَران۔ مطلب، مےٚ اوس یوٗتاہ یہِ ذہن تیز، اگر مےٚ تَمہِ ساتہٕ کانٛہہ تہِ اویس رضا قادری صٲبُن نعت کَنَس تَل تھاوِ ہے نا، کَنَس تَل، 5 مِنٹہِ بعد اوسُس بہٕ تٔتھی اندازَس منٛز، تٔتھی سُرَس منٛز، تِمنٕے حرفَن منٛز سُہ نعت پَران۔ مطلب، حیران ٲسۍ گژھان سٲری۔ مگر ییٚمہِ ساتہٕ مےٚ پَتہٕ شوق بَڑیو واریاہ، ییٚمہِ ساتہٕ بہٕ تِم نعت اوسُس پَران، مےٚ اوس نہٕ کُنہِ تہِ جایہِ ییٚلہِ بہٕ نعت پَرنہِ اوسُس گژھان، مطلب، مےٚ اوس پانَس باسان کہِ لوٗکَن چھُ واریاہ پَسنٛد یِوان میون نعت، مگر مےٚ اوس نہٕ پنٛنِس دِلَس اثر گژھان کِہیٖنۍ تہِ۔ پَتہٕ سوٗنٛچ مےٚ پنٛنہِ جایہِ واریاہ، مےٚ دوٚپ، یوٚتام نہٕ مےٚ پنٛنِس دِلَس اثر گژھِ، میون نعت پَرُن چھُنہٕ کانٛہہ اثر کِہیٖنۍ۔ مےٚ کٔر کٲم، اَتہِ درٛاوُس بہٕ جامعہ قادریہ منٛز، اَتہِ پوٚر مےٚ أکِس ؤرِیَس نادرا قرآن، تہٕ کینٛہہ بدولت وجہ سۭتۍ درٛاوُس بہٕ اَتہِ تہٕ گوٚوُس بہٕ دعوت اسلامی منگہامہ پُلوامہ۔ تَمہِ برونٛٹھ کوٚر مےٚ اعتکاف اکھ بارہمولہ درگاہی عالیہس منٛز دعوت اسلامی والٮ۪ن سۭتۍ۔ یِمو دوٚپ، دوٚپُکھ، "نعت چھُکھا پران؟" دوٚپمَکھ، "اہن حظ، بہٕ حظ چھُس نعت پران۔" یُتھُے مےٚ نعت اَتہِ پوٚر، مےٚ چھُ تَمہِ دۄہ، مطلب، حدٕ کھۄتہٕ تہِ زیادٕ ووٚدمُت، ییٚمہِ ساتہٕ بہٕ نعت اوسُس پران۔ مےٚ گوٚو شوق، ییٚمہِ ساتہٕ بہٕ دعوت اسلامی والٮ۪ن سۭتۍ نعت پرنہِ گوس، کیازِ تِہُنٛد اثر، تِہُنٛد انداز، تِہُنٛد وۄتھُن، تِہُنٛد بِہُن، سُہ چھُ، مطلب، اعلیٰ۔ تِم چھِ ہمیشہِ نبی سٕنٛدِس سُنتس پٮ۪ٹھ شۄنٛگان تہِ، وۄتھان تہِ، کھٮ۪وان تہِ، چٮ۪وان تہِ، کتھ تہِ کران۔ تمام چھِ تِمن نبی سٕنٛدِس سُنتس پٮ۪ٹھ۔ میٲنِس دِلس گوٚو اثر۔ تنہٕ پٮ۪ٹھ وُنِس تام یِم تہِ بہٕ نعت چھُس پران، گۄڈٕ چھُ میون دِل ودان، پتہٕ چھِ لوٗکھ ودان۔ ماشاء اللہ، بالکل اکھ مایہِ بٔرٕژ سٹوری وٕنکیٚس ڈیلی جمال تۄہہِ برونٛہہ کَنہِ اَنان۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ سٲنۍ یِم مُدثر صٲب وٕنکیٚس تۄہہِ برونٛہہ کَنہِ پَنُن بیان کَران، میٲنۍ ابتدٲیی تعلیٖم کَتہِ سَپٕز تہٕ کیٛاہ سٹرگل کوٚر مےٚ تہٕ بہٕ ووتُس یَتھ مُقامَس۔ مُدثر صٲب، تُہۍ وۄنۍ پٔرۍتو نعتٕکۍ کینٛہہ مِصرٕ تہٕ تَمہِ پَتہٕ پَکو أسۍ پروگرامَس اِنشاء اللہ برونٛٹھ کُن۔ موسوٗمی پان میون قربان لگی نا، عرب کہِ لالے سونِکھ نا۔ موسوٗمی پان میون قربان لگی نا، عرب کہِ لالے سونِکھ نا۔ جگروں کی خون دام دام چکھنا، عرب کہِ لالے سونِکھ نا۔ جگروں کی خون دام دام چکھنا، عرب کہِ لالے سونِکھ نا۔ فاطمہ سُنٛد چھُے ژےٚ سوال، اکھ شبا سون یتھ بال یارے۔ فاطمہ سُنٛد چھُے ژےٚ سوال، اکھ شبا سون یتھ بال یارے۔ سر پادن تل ترٲوی چھُس نا، عرب کہِ لالے سونِکھ نا۔ سر پادن تل ترٲوی چھُس نا، عرب کہِ لالے سونِکھ نا۔ ماشاء اللہ، کِژھ مٔدٕر تہٕ میٖٹھ آواز چھےٚ مُدثر صٲبَس۔ اللہ تعالیٰ پوشنٲیِن أہُنٛد سایہِ یَتھ گامَس تہٕ أہٕنٛدِس مٲلِس ماجہِ، تِکیٛازِ بَڑٕ میٖٹھ تہٕ مٔدٕر آواز، أمۍ کوٚر سون دِل شاد، سانٮ۪ن ناظریٖن ہُنٛد دِل شاد۔ یہِ پروگرام وٕچھو أسۍ انشاء اللہ الرحمن پنٛنٮ۪ن فیملی منٛز وٕچھو، تِکیٛازِ سانٮ۪ن بَچَن تہِ گژھِ انشاء اللہ الرحمن ہدایت۔ اگر تُہٕنٛدِس گامَس منٛز تہِ آسہِ یِژھ کانٛہہ ہِش سٹوری، تُہۍ ہیٚکِو ڈیلی جمالَس سۭتۍ کنٹیکٹ کٔرِتھ۔ تَتھ چھُ اَسہِ اونر فیاض صٲب، تِمَن سۭتۍ کٔرِو کنٹیکٹ تہٕ أسۍ واتو انشاء اللہ الرحمن، کَرو تورٕ وِزِٹ۔ تُہۍ چھِو وٕچھان کِژھ دِلچسپ کہانی چھِ وٕنکیٚس أسۍ شُمٲلی کشمیٖر ضلع بارہمولہ کِس دٔسِل پوٗرِ پٮ۪ٹھ وٕنکیٚس تۄہہِ تام واتناوان۔ تُہۍ وٕچھِو کِژھ میٖٹھ تہٕ مٔدٕر آواز چھِ سٲنِس مُدثر صٲبَس۔ اللہ تعالیٰ بوٗزِن تہٕ أہٕنٛدِس یَتھ آوازِ منٛز کٔرِن ہُرٮ۪ر، تِکیٛازِ یِم چھِ سرمایہِ سانہِ سماجُک تہٕ سانہِ کٔشیٖرِ ہِنٛدۍ۔ اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ اَسہِ۔ مُدثر صٲب، کیٛاہ میسیج چھِو تُہۍ یَژھان وٕنکیٚس ناظریٖنَن دِنۍ، یِم وٕنکیٚس اَسہِ ڈیلی جمالَس پٮ۪ٹھ وٕچھان چھِ؟ یِمَن کیٛاہ چھِو تُہۍ یَژھان میسیج دِنۍ؟ تہٕ یِم وٕنکیٚن اگر أسۍ وٕنکیٚس پرٛیزنٹٕچ کَتھ کَرو، بے حیٲیی کُن سٲنۍ نوجوان وٕنکیٚس لۄکٕٹۍ لۄکٕٹۍ پُے وٕنکیٚنَس ڈَوان، یِمَن خٲطرٕ کیٛاہ چھِو تُہۍ یَژھان میسیج دِنۍ؟ أسۍ چھِ تمام یِم تہِ اَسہِ وٕچھَن وٲلۍ چھِ یا بوزَن وٲلۍ چھِ ڈیلی جمال کِس پیجَس پٮ۪ٹھ یا مُدثر بریلی نعت، یِم مےٚ پَنٕنۍ فالووَر چھِ، یِم مےٚ پیار محبت چھِ کَران، بہٕ چھُس تِمَن تمامَن کَران اَکٕے گُزٲرِش، اَکٕے کَتھ چھُس بہٕ تِمَن وَنان، پنٛنٮ۪ن بَچَن بَس صرف تھٲیِو تِمَن، دِیِو نعتَن کُن تِمَن تربیت، کیٛازِ ییٚلہِ تِم نعتَن کُن تربیت دِن، تیٚلے گژھِ تِمَن نبی سُنٛد محبت دِلَس منٛز پٲدٕ۔ توٚتَتھ تانٮ۪تھ گژھِ نہٕ تِمَن نبی سُنٛد محبت دِلَس منٛز پٲدٕ کینٛہہ۔ آز چھِ سوشَل میٖڈیاہَس پٮ۪ٹھ واریاہ چَنلہٕ بَنان، یِم کہِ ڈرٛاما وغیرہ، ریکارڈ، کامیڈی وامیڈی۔ اگر أسۍ تِمہٕ چَنلہٕ یا تِمہٕ ویٖڈیو پنٛنٮ۪ن بَچَن شامَس ہاوو، سٲنۍ بَچہٕ بَنَن تِمَے کامیڈیَن، تِم بَنَن نہٕ نعت خوان۔ ییٚمہِ ساتَن تِم نعت خوانَن ہٕنٛدۍ ویٖڈیو وٕچھَن یا نعت بوزَن، کشمیٖرَس منٛز چھِ واریاہ نعت خوان وٕنکیٚنَس یِمو یوٗٹیوٗب چَنلہٕ کھُلایمَژٕ چھِ، یِم پَنٕنۍ نعت یوٗٹیوٗبَس پٮ۪ٹھ ترٛاوان چھِ، تِم بوزنٲوِن بَچَن تِم نعت، کیٛازِ تِہِنٛدٮ۪ن بَچَن گژھِ نبی سُنٛد محبت دِلَس منٛز پٲدٕ۔ ماشاء اللہ، یہِ ٲس میسیج مُدثر صٲبٕنۍ، تہٕ اُہُنٛد وَنُن چھُ کہِ أسۍ آسو پنٛنٮ۪ن بَچَن تام یہِ پروگرام واتناوان، یِتھٮ۪ن نوجوانَن گژھن برونٛٹھ پَکناونٕچ چھےٚ ضروٗرت۔ تہٕ مےٚ چھِ پوٗرٕ بروسہٕ تہٕ مےٚ پوٗرٕ ناز چھُ مےٚ پنٛنِس یَتھ کشمیٖر کِس عوامَس پٮ۪ٹھ، یِم کَرَن ضروٗر یہِ ویٖڈیو شِیر تہٕ انشاء اللہ الرحمن، شیرٕ سۭتۍ چھُ یہِ، اگر کٲنٛسہِ ہدایت لَبہِ، تَمیُک حقدار چھُ سید عُبید تہِ، تَمیُک حقدار چھُ مُدثر صٲب تہِ، تَمیُک حقدار چھِ شِیر کَرَن وٲلۍ تہِ۔ ضروٗر انشاء اللہ الرحمن یِہوٚے سلسلہٕ تہٕ یِہوٚے پہل چھِ ڈیلی جمالٕچ کوٗشِش گراوُنٛڈ زیٖروَس پٮ۪ٹھ واتنٕچ۔ انشاء اللہ الرحمن یِنہٕ وٲلِس وقتَس منٛز تہِ روزِ یہِ سلسلہٕ جٲری۔ تہٕ دیٖتو میٲنِس کیمرا پرسن ڈار سراجس تہٕ مےٚ سید عُبیدس اجازت۔ روٗزِو وٕچھان ڈیلی جمال۔ اللہ حافظ و نگہبان۔